اَسَلامُ علیکُم، خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ، صحت چھِ ٹھیٖک ٹھاک، رٕپٲٹھۍ گَرٕ بار سٲری ٹھیٖک. آز بہٕ واریاہ کٲلۍ ییٚکیٛاہ یَتھ جایہِ پٮ۪ٹھ وٕچھُس پٔتِم وٕچھِ جاے کِژھ جاے چھِ، واریاہ اَصٕل خوٗبصوٗرت جاے چھِ اَتہِ. آز بہٕ واریاہ کٲلۍ، مےٚ سوٗنٛچ واریاہ کٲلۍ بَناوو آز ویٖڈیو. بہٕ اوسُس نہٕ ویٖڈیو بَناوان اَمہِ برونٛہہ کینٛہہ، آز بَناوو واریاہ کٲلۍ ویٖڈیو. بہٕ اوسُس سونٛچان بہٕ گژھٕ اوٗرۍ کِژھ جاے، تۄہہِ ہاوو بہٕ جاے اَکھ، مگر واریاہ سُہ چھِ واریاہ دوٗر چھِ سُہ. آز سوٗنٛچ مےٚ آز بَناو بہٕ واریاہ کٲلۍ ویٖڈیو، مان ژٕ ویٖڈیو اَمہِ برونٛہہ اوس نہٕ ویٖڈیو بَناوان کینٛہہ، تہٕ وۄنۍ بَناو بہٕ آز اِنشاء اللہ مان ژٕ واریاہ ویٖڈیو، بہٕ آسہٕ کَنٹِنیوٗ بَناوان ویٖڈیو. اَمہِ برونٛہہ اوس نہٕ ویٖڈیو بَناوان کِہیٖنۍ. البتہ اوترٕ گٔیَس أکِس جایہِ مان ژٕ یِتھَے پٲٹھۍ چَکرَس، بیٚیہِ اوس بیٛاکھ نَفَر اَکھ، تہٕ گٔیَس بہٕ تور چَکرَس، پَتہٕ وٕچھ مےٚ واریاہ خوٗبصوٗرت جاے تَتہِ وٕچھ مےٚ، تہٕ تھوڑا بہت أنۍ مےٚ تَتہِ شاٹ ہیوٗ تُلِتھ، مگر سُہ کوٚر نہٕ مےٚ اَپلوڈ کِہیٖنۍ. وجہ ٲس کَرنہِ اَپلوڈ، پَتہٕ سوٗنٛچ مےٚ، پَتہٕ کوٚر مےٚ پٕلان آز گژھٕ بہٕ تور، تۄہہِ ہاوٕ بہٕ اَصٕل پٲٹھۍ سورُے، لایو ہاو بہٕ تۄہہِ آرام سۭتۍ. وٕچھ بہٕ گژھٕ بہٕ تور، وٕچھ تورٕ کہِ پَکان وٕچھ بہٕ آس واریاہ دوٗر آوُس بہٕ تِہنٛدِ خٲطرٕ. گۄڈٕ کٔرِو یَتھ چَنلہِ لایِک، شِیَر، سَبسکرٛایب کٔرِو ضٔروٗر، تہٕ وۄنۍ ترٛاوُس بہٕ تٕہٕنٛدِ خٲطرٕ واریاہ دوٗر. کَم سے کَم لَگَن مےٚ تور تام واتان واتان کَم سے کَم 2 گٲنٛٹہٕ لَگَن مےٚ ٹوٹَل تور تام واتان واتان. وۄنۍ ووٚن مےٚ شاید گۄڈٕتھٕے تۄہہِ ہاو بہٕ تھوڑا سیٖن وِن ییٚکیٛاہ یَپٲرۍ کِژھ جاے چھِ، تھوڑا بہت مان ژٕ تُلہٕ بہٕ یَپٲرۍ تہِ شاٹ، تور واتہٕ بہٕ تہٕ ہاو بہٕ تور وٲتِتھ اَصٕل پٲٹھۍ. مگر تور لَگہِ تور تام واتہِ مےٚ واریاہ ٹایم لَگہِ مےٚ تور گژھان، اِسلیے ہاو بہٕ تھوڑا بہت شاٹ ییٚتہِ مان ژٕ یَپٲری أنٛدۍ پٔکۍ واریاہ کۭژاہ اَصٕل جاے چھِ ییٚکیٛاہ وٕچھِتھ. تُہۍ چھِو وٕچھان مےٚ پٔتۍ کٲژاہ واریاہ خوٗبصوٗرت جاے چھِ، واریاہ اَصٕل جاے چھِ، وٕچھان چھُ بہٕ سُہ ییٚکیٛاہ پَکان تور. مگر سُہ چھِ واریاہ دوٗر چھِ گژھُن، تور چھِنہٕ گٲڑۍ تہِ گژھان کھسٕنۍ، گٲڑۍ چھِ گژھان تور مگر اَڑو تانۍ چھِ گژھان گٲڑۍ. وۄنۍ درٛاوُس بہٕ تَمہِ خٲطرٕ پایدٕلۍ یِتھَے پٲٹھی، یِم جب مان ژٕ اَصٕل جاے باسہِ، بہٕ اَنہٕ تَتہِ شاٹ تُلِتھ، مان ژٕ کَرمو بہٕ اَپلوڈ تۄہہِ خٲطرٕ. یا گۄڈٕ کٔرِو یَتھ چَنلہِ مےٚ سَبسکرٛایب، لایِک، شِیَر، سَبسکرٛایب کٔرِو ضٔروٗری. بہٕ چھُس تُہٕنٛدِ خٲطرٕ واریاہ محنت کَران، اِنشاء اللہ واریاہ محنت کَرو برٛونٛہہ کُن، وۄنۍ کَنٹِنیوٗ بَناو بہٕ ویٖڈیو اِنشاء اللہ. تۄہہِ ہاوو بہٕ جاے، بہٕ ہاوو تھوڑا ییٚتہِ پٮ۪ٹھ چھِ یِوان نظرِ دوٗر أکیٛاہ، بہٕ ہاوو تۄہہِ یَپٲرۍ، وٕچھان چھُوا کَپٲرۍ جاے، تو پہاڑ چھُ وٕچھان، اور چھُ مےٚ گژھُن، یہِ چھِ واریاہ دوٗر، مےٚ چھُ اَمہِ نِش برٛونٛہہ گژھُن تھوڑا، واریاہ دوٗر چھِ، اِسلیے ییٚتہِ ہاو بہٕ تھوڑا بہت کَم شاٹ. تور اگر تور واتان واتان بَناو بہٕ کَنٹِنیوٗ، اگر بہٕ ویٖڈیو بَناو بہٕ یہِ گژھِ واریاہ زیوٗٹھ، یہِ گژھِ کَم سے کَم 2-3 گٲنٛٹَن ہُنٛد، یوٗت بَناو نہٕ کینٛہہ بہٕ، اَتھ کَرٕ بہٕ لۄکٹُے شاٹ کَٹ بَناو بہٕ اَتھ. وٕچھ بہٕ کَپٲرۍ چھُس پَکان، کۭژاہ واریاہ اَصٕل جاے چھِ، خوٗبصوٗرت، واریاہ اَصٕل، وٕچھ کُلٮ۪ن کیٛاہ سَبزار کیٛاہ چھِ واریاہ، وٕچھ کیٛاہ شُکُر تٔمِس خۄدایَس کُن، وٕچھ کۭژاہ واریاہ جاے اَصٕل چھِ. تُہۍ چھِو وٕچھان ہَپٲرۍ ہیوٗ تھوڑا سُہ مان ژٕ پہاڑ چھُ وٕچھان ہَپٲرۍ سُہ جنٛگل ہیوٗ باسان کہِ واریاہ دوٗر، اور چھُ مےٚ گژھُن، اَمہِ سایڈٕ چھُنہٕ مےٚ گژھُن کینٛہہ، ییٚمہِ سایڈٕ گژھُن مےٚ کینٛہہ، یَپٲرۍ چھُ مےٚ گژھُن، یَپٲرۍ بہٕ ہاوَس ییٚمہِ یَپٲرۍ گژھُن، کَم سے کَم لَگہِ مےٚ اور 3 گٲنٛٹہٕ لَگَن مےٚ اور واتان واتان. اِسلیے ہاو بہٕ تھوڑا بہت شاٹ، ہاو بہٕ ییٚتی نٮ۪صفہٕ ڈانا ییٚتی کَڑٕ بہٕ شاٹ، اور تور واتہٕ بہٕ، تَتہِ بَناو بہٕ اَصٕل پٲٹھۍ تۄہہِ خٲطرٕ واریاہ مان ژٕ واریاہ ویٖڈیو اَصٕل پٲٹھۍ بَناو بہٕ. تُہۍ وٕچھِو وٕچھان کۭژاہ جاے واریاہ اَصٕل چھِ، یوٗت اِنسان برٛونٛہہ برٛونٛہہ پَکہِ اِنسان تیٖژ چھِ واریاہ اَصٕل جاے یِوان، وٕچھ کۭژاہ خوٗبصوٗرت. وٕچھ بہٕ ووتُس ییٚکیٛاہ یَتھ جایہِ پٮ۪ٹھ، واریاہ ٹایم لوٚگ وٕنۍ یور واتان واتان، وۄنۍ چھِنہٕ پَے کہِ کوتاہ ٹایم لَگہِ، کَم سے کَم 1 گٲنٛٹہٕ لَگیٛا، 1.5 گٲنٛٹہٕ لَگیٛا، اَسہِ چھَنہٕ وٕنۍ پَے کہِ. تُہۍ وٕچھِو کوتاہ دٔن کۭژاہ چھِ پہاڑَس پٮ۪ٹھ، واریاہ دٔن چھِ، یُس اِنسانَس أکیٛاہ برٛونٛہہ کَنہِ چھِ. تۄہہِ چھُ باسان ہُہ کہِ شیٖن پیوٚمُت کُہَس، یَتھ ٹایمَس منٛز شیٖن پیوٚن، کیٛاہ چھِ آسان کۭژاہ شیٖن، وٕچھ کوتاہ شیٖن چھُ پیوٚمُت. فونُک کیمراہَس منٛز یی نہٕ تور تیوٗت تھوڑا بہت یی نظرِ، یِتھ پٲٹھۍ چھُ مےٚ باسان کیمرا بغٲر تَتہِ چھِ پیوٚمُت باسان واریاہ شیٖن، کیمراہَس منٛز تہِ آسہِ تھوڑا بہت تۄہہِ باسان، مگر دٔنٛد وٕچھِو دٔنٛد کۭژاہ دٔنٛد چھِ یَتھ ییٚتہِ پہاڑَس پٮ۪ٹھ، واریاہ دٔنٛد چھِ یَتھ. تھوڑا موسم تہِ مےٚ باسان موسم تہِ لوٚگ خراب گژھنہِ یورٕ کینٛہہ، اِسلیے واتہٕ بہٕ جلدی جلدی تور، واتہٕ بہٕ تۄہہِ مان ژٕ تۄہہِ تھوڑا بہت کَرو اِنجاے، تہٕ تۄہہِ ہاوو بہٕ بیٚیہِ کَرو اِنشاء اللہ بیٚیہِ ہاوو تۄہہِ اَصٕل پٲٹھۍ. تُہۍ وٕچھو ییٚکیٛاہ یَتھ جایہِ پٮ۪ٹھ اوس، تۄہہِ ہاوو تھوڑا بہت جاے چھِ ییٚتہِ پٮ۪ٹھ دوٗرِ پٮ۪ٹھ چھِ یِوان نظرِ، یہِ تُہۍ وٕچھان چھُو کوتاہ دوٗر چھِ، ییٚکیٛاہ اَمہِ جایہِ چھِ مےٚ واتُن، اَتھ مان ژٕ جایہِ پٮ۪ٹھ چھُ واتُن مےٚ، اَتہِ پٮ۪ٹھ یی تھوڑا بہت اَتہِ پٮ۪ٹھ یی آرام سۭتۍ نظرِ، اگر آو نظرِ تہِ کیٚنٛہہ مےٚ باسان اَتہِ ہیٚکہِ نہٕ نظرِ تہِ یِتھ کِہیٖنۍ، پہاڑَس تَل چھِ اِنسان اور واتہِ اِنسان کوہَس تَل واتہِ تہٕ اَصٕل پٲٹھۍ چھِ یِوان نظرِ کِہیٖنۍ، دوٗرِ پٮ۪ٹھ چھِ یِوان اَصٕل پٲٹھۍ نظرِ. وٕچھ تۄہہِ چھِ یِوان باسان پٮ۪ٹھ دوٗرِ پٮ۪ٹھ چھِ واریاہ اَصٕل پٲٹھۍ یِوان نظرِ. بہٕ واتہٕ جلدی تور، موسم گوٚو تھوڑا خراب تہٕ بیٚیہِ
اِسلیے واتہٕ بہٕ تور تھوڑا بہت اِنجاے کَرو أسۍ، بیٚیہِ ہاوو بہٕ شارٹ، یہِ ہاوو بہٕ ویٖڈیو پٮ۪ٹھ. ہیلو فرٛٮ۪نٛڈٕز، دوٚیِم وٕچھِو سا ہے بہٕ ووت یور ووتُس بہٕ، ییٚتہِ چھِنہٕ کانٛہہ کٔنیا شٔنیا پَتھ، کٔنیا ؤنیا چھِنہٕ ییٚتہِ کانٛہہ یَتَس پَتھَر، ییٚمہِ خٲطرٕ بہٕ اَپور تَرٕ ہا، یَتھ کَرٕ ہا بہٕ کرٛاس، یہِ کَرو یِتھَے پٲٹھۍ تَرٕ بہٕ، مےٚ چھِ بوٗٹھ لٲگِتھ، یورٕ چھِ موزٕ لٲگِتھ، یہِ گژھِ خراب، مےٚ چھُ یورٕ کھۄرَس تہِ لوٚگمُت، اِسی لیے وۄنۍ کَرو ہَپٲرۍ ہُمہِ سایڈٕ پیٚٹھمہِ سایڈٕ آرام سۭتۍ، تُہۍ چھِو ہٮ۪کان وٕچھِتھ یورٕچ وِو کیٛاہ چھِ، حِساب کیٛاہ چھُ یورٕ، زَبردَس مَس، واریاہ اَصٕل چھُ یورٕ، مَستہٕ چھُ یورٕ، واریاہ ٹھٔنٛڈی ہوا تہِ چھُ یورٕ. یورٕ تۄہہِ ہایے مےٚ برونٛہہ کُن تہِ ییٚتہِ مےٚ یہِ شیٖن چھُ پیوٚمُت یورٕ کُہَس، یورٕ پہاڑَس پٮ۪ٹھ چھُ پیوٚمُت شیٖن، تہٕ البتہ تۄہہِ ہاوو بہٕ جاے کیٛاہ چھِ، یَپٲرۍ ہٮ۪کو نہٕ تٔرِتھ کینٛہہ، یَتھ چھُ آب تھوڑا زیادَے پَہنَس، تیوٗت چھِنہٕ کینٛہہ تہٕ آز چھِ کَم پَہنَس گوٚمُت، اوترٕ اوس روٗد پٮ۪وان، تۄہہِ پَیی چھِ زٕ ژور دۄہ گٔے روٗدَس پٮ۪وان کَنٹِنیوٗ، تہٕ واریاہ آب چھُ اوسمُت یَتھ یَپٲرۍ، وۄنۍ تَرو أسۍ یَپٲرۍ، یَتھ چھِ کٔدلہٕ اَکھ بَنومُت ییٚتہِ یَپٲرۍ، أتھی کٔدلہٕ کِنۍ تَرو أسۍ، تۄہہِ ہاوو بہٕ جاے، تُہۍ چھِو وٕچھان کیٛاہ وِو کیٛاہ چھِ، واریاہ مَست، واریاہ اَصٕل جاے چھِ یَپٲرۍ. بِزٲتی چھُس بٕے یَتھ سٲنِس جایہِ منٛز، ییٚتہِ تھوڑا بہت تھزر جایہِ پٮ۪ٹھ چھُس نہٕ بہٕ کِہیٖنۍ، ہیوٚر پانَس کھَسہٕ ہا بہٕ، تۄہہِ ہاوہو بہٕ جاے اَصٕل پَہَن، تُہۍ چھِو وٕچھان واریاہ کۭژاہ جاے اَصٕل چھِ یور، مان ژٕ گَنہِ جنٛگَل چھِ واریاہ اوٚڑ گَنہِ جنٛگَل چھُ یور، وٕچھو ژےٚ کٔدٕل کیٛاہ چھِ آز، خطرناک کٔدٕل، تۄہہِ چھُ وٕچھمُت یُتھ کٔدٕل کانٛہہ، زَبردَس جاے چھِ یَپٲرۍ، یور گژھِ یُن، ییٚتہِ گژھِ مَزٕ تُلُن، یورٕچ ٹھٔنٛڈی ہوا گژھِ وٕچھِنۍ، یور گژھِ یُن، کھیوٚن چیوٚن گژھِ سۭتۍ تُلُن، ییٚتہِ گژھِ مَزٕ تُلُن، عٲش گژھِ کَرُن اِنسان ییٚتہِ، چھِ پَیی مَزٕ کوٗتاہ چھِ یِوان یورٕ، ییٚلہِ کُنہِ جایہِ اِنسان چَکرَس نیرِ، اِنسان کُنہِ جایہِ شوٗٹ ووٗٹ کَرنہِ چھِ گژھان اِنسانَس، پَتہٕ چھِ تور گژھِ نیُن کیٛاہ، کھٮ۪نہٕ خٲطرٕ گژھِ نیُن سۭتۍ ضٔروٗری، مےٚ اوٚن نہٕ کِہیٖنۍ، پنٛنہِ کِنۍ کَرے مےٚ واریاہ کوٗشِش، کُنہِ جایہِ مہ چھِ کٲنٛسہِ مہ چھِ یہِ، مےٚ اوس نہٕ ییٚتہِ نہ پونٛسہٕ ٲسۍ مےٚ، چَندَس ٲسۍ نہٕ مےٚ کِہیٖنۍ، تہٕ البتہ بہٕ اوسُس سونٛچان ایم پے مےٚ لَگہِ کُنہِ، کٲنٛسہِ مےٚ آسہِ ایم پے، بہٕ کَرٕ ایم پے تھرٛوٗ کینٛہہ اَنہٕ ہا بہٕ کھٮ۪نہٕ خٲطرٕ، مگر سٲری چھِ وَنان ایم پے چھِنہٕ چَلٲنی، ایم پے چھِنہٕ چَلٲنی، میٛانہِ مُشکِل گوٚو میٛانہِ خٲطرٕ، وۄنۍ کوٚر نہٕ مےٚ ایم پے شیم پے کینٛہہ، وۄنۍ آوُس یِتھَے پٲٹھۍ، تھوڑا بہت ٲسۍ پونٛسہٕ چَندَس منٛز تہٕ أنِم جوٗس بوتل اَکھ یِتھَے پٲٹھی چیٚیِم، بَس بیٚیہِ اوٚنُم نہٕ کِہیٖنۍ. تُہۍ چھِو وٕچھان واریاہ اَصٕل جاے چھِ، خوٗبصوٗرت جاے چھِ، کِتنا واریاہ ٹھنٛڈٕ ہوا چھِ، گِنٛدنہِ جنٛگلَس منٛز ووتُس بہٕ یَپٲرۍ، تُہۍ چھِو وٕچھان، تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ چاروٲے تہِ چھِ یور یَپٲرۍ ترٛٲیمٕتۍ رَچھِنۍ یور، تُہۍ چھِو وٕچھان یَپٲرۍ پہاڑ یَپٲرۍ دھُنٛد چھُ وٕچھان کۭژاہ دھُنٛد چھِ یَتھ پہاڑَس پٮ۪ٹھ، أکیٛاہ کیوں تھوڑا بہت آسوٕ تۄہہِ تہِ یِوان نظر، أسۍ چھِ باسان زَن چھِ باسان آسمان تہِ چھُ یہِ کُنُے چھُ، مگر چھُس بہٕ یہِ چھُ پہاڑ واریاہ تھوٚد، یہِ چھُ باسان آسمانَس سۭتۍ دھُنٛد، بِزٲتی چھِ زیادٕ یہِ پہاڑَس چھُ واریاہ دھُنٛد، بِزٲتی اوترٕ پیوٚو پہاڑَس اورٕ پیوٚو کوہَس پیوٚو شیٖن واریاہ، تَمے حِساب چھِ اَتھ دھُنٛد تہِ آز، یور گژھِ یُن، یورُک حِساب گژھِ وٕچھُن، ضٔروٗری گژھِ یُن یور، ییٚتہِ گژھِ حِساب وٕچھُن، ییٚتہِ گژھِ مَزٕ تُلُن، کھیوٚن چیوٚن گژھِ سۭتۍ اَنُن، یورٕچ وِوٕز گژھِ مَزٕ تُلُن، کیٛاہ کیٛاہ پَے چھُ مَزٕ کیٛاہ چھُ یورٕ، لایفَس منٛز پٮ۪وان زٕ چَکَر ترٛےٚ چَکَر یور ضٔروٗری دِنۍ، بہٕ اوسُس سونٛچان یِم ہیوٚر تہِ گژھان واریاہ ہیوٚر کوہَس پٮ۪ٹھ، مگر تور چھِ پٮ۪وان کیٛاہ، تور چھِ پٮ۪وان کاغذ اَنٕنۍ بَنٲیِتھ، دَسخت پٮ۪وان کَرُن، واریاہ واریاہ سٔرسِیَس چھِ تَتھ زیٖٹھ واریاہ، أسۍ ہٮ۪کو یُتھ سۭتۍ یِتھ کاغذو بغٲر ہٮ۪کو یَتھ یُتھ سۭتۍ پنٛنہِ مرضی پٮ۪ٹھ، اَمہِ ہیوٚر ہٮ۪کو نہٕ زیادٕ گٔژھِتھ کِہیٖنۍ پنٛنہِ مرضی پٮ۪ٹھ، کیٛازِکہِ تورٕ ہٮ۪کَن رٔٹِتھ تہِ، تِم وَنَن ہے کہِ تۄہہِ کیٛازِ یِوو کاغذ بغٲر کیٛازِ یِوو، اِنفارمیشَن گژھِ ضٔروٗری تَتھ آسٕنۍ سۭتۍ، تَمہِ بغٲر چھِنہٕ تِم ترٛاوان تور کِہیٖنۍ، وۄنۍ اوسُس بہٕ سونٛچان اِنشاء اللہ کاغذ شاغذ بَناوو جلدی، تور تہِ کَرو اَکھ چَکَر یارَن سۭتۍ، یارَن دوستَن سۭتۍ کَرو چَکَر اَکھ تور تہِ، مَزٕ تہِ تُلو تورٕ، تورٕ تہِ آسہِ واریاہ مَزٕدار جاے آسہِ، خوٗبصوٗرتی آسہِ، شیٖشے نوں کیتا اِک سوال، کُڑی نے پڑے ہی جاواں مُکھڑے تے رونق چھائی، گلاں تے لالی آئی، بُلیاں تے مسکان گلی دے مُنڈے چوں
مسا ووتُس یور واریاہ تھوٚکُس ہٮ۪کتھٕے روزنہِ بَس تہِ لٔج واریاہ ووتُس بہٕ تۄہہِ چھِ وٕچھان کوٹھۍ یہِ کیٛاہ کۄٹھِ یِم چھِ وٕچھان یَتَس یہِ کیٛاہ تھٲے بَنٲیِتھ یِم لۄکٕٹۍ لۄکٕٹۍ مکانٕے چھِ بَنٲیِتھ یِم جایَن جھوپرِ ہِش بَنٲیِتھ مےٚ چھِ اور واتُن یِمَن نِش ووتُس بہٕ واریاہ تھوٚکُس بہٕ تُہۍ وٕچھِو کۭژاہ واریاہ مٔنزِل کٔڑ مےٚ دوٗر واریاہ کَم سے کَم گٔے مےٚ 4 گٲنٛٹہٕ پَکا لگاتار کَنٹِنیوٗ ریسٹ تہِ کوٚر نہٕ مےٚ کینٛہہ اَتہِ کَرو آرام سۭتۍ مُلاقات شُلاقات نفرَس أکِس سۭتۍ تٔمِس سۭتۍ تہِ سُنٛد ناو چھُنہٕ مےٚ پَے کینٛہہ تہٕ تٔمِس سۭتۍ اوس مےٚ وۄژھ اَکھ ترٛوومُت مےٚ رَچھُن کیٛازِ تٔمۍ کَرے فون اوترٕ کَرے تٔمۍ فون ووٚن ژٕ چھُ پَتہٕ بٮ۪مار چھُ گوٚمُت یور کھٔسِتھ نظر وَظر دِیِو دَوا شَوا کھٲلِوُس مےٚ کھول واوُس بہٕ تٔمۍ مےٚ خٲطرٕ ووٚنمُت آز گژھٕ بہٕ ضٔروٗری شوٗٹ کَرنہِ تہِ اَپٲری گَرٕ واریاہ کٲلۍ اَپ ویٖڈیو بَناو بہٕ یوٗٹیوٗب چَنلہِ خٲطرٕ وۄنۍ کَرو اِنشاء اللہ کَنٹِنیوٗ محنت یِہوٚے یہِ ویٖڈیو مۄکلاوو ویٖڈیو کَرو ییٚتی اٮ۪نٛڈ اِنشاء اللہ بَس اوس سَمکھو أسۍ بیٚکِس ویٖڈیوَس منٛز بیٛاکھ ویٖڈیو بَناوو اِنشاء اللہ دُ بیٚکِس بٕلاکَس منٛز بَناوو أسۍ